حلیٖم، حلیٖمے۔ کیٛاہ حظ؟ تَلہ یوٗرۍ تَرکھ۔ خۄداے، آز دۄہَس گوٚو عذاب، بوٗزتھا، زنٛگہٕ پھٕچہِ اَتہِ کامہِ پٮ۪ٹھ، اَتہِ ٲس آز سَخ کٲم۔ دوٚپمی، اِفتِیار ووت۔ مےٚ تہِ تھٲوٕ ترٛیش ویش بَنٲیِتھ، بہٕ ٲسٕس ترٛیش بَناوان۔ اَوا، اِفتِیار ووت، تھوٚوتھا تیار، تھوٚوتھا؟ اَوا، اَوا۔ یہِ کَتہِ چھِ ایمن جان کَتہِ؟ سۄ گٔیے پِترَس سۭتۍ دُکانَس پٮ۪ٹھ۔ ہاے، کۭژاہ لَٹہِ ووٚن مےٚ، أمِس آس تۄہہِ خیال تھاوان۔ نہ، ییٚلہِ تَمہِ دۄہ بوٗزتھا، أمۍ سٕنٛدِ خٲطرٕ چھُ مےٚ واریاہ سختی وٕچھمٕژ۔ أمِس ما آسہِ دِوان شام وقتہٕ یِتھ کٔنۍ نٮ۪بر نیرنہٕ؟ أمی ووٚن، دوٚپُن، بہٕ گژھٕ پیٚترَس سۭتۍ دُکانَس پٮ۪ٹھ، تہٕ بہٕ کیٛاہ حظ وَنہٕ ہَس؟ نیر نٮ۪برٕ کَنۍ کَرُس آلو، دَپُس، وَلہٕ اَژ اَندَر۔ مےٚ حظ چھِ ژھٕنمٕتۍ یِم چاکلیٹ زٕ ترٛےٚ نِمٕتۍ۔ اَدٕ حظ، کینٛہہ چھُنہٕ۔ مگر اَکی ساتہٕ دیٖزٮ۪س نہٕ کینٛہہ، بوٗزتھا؟ اَدٕ کیٛاہ؟ نیر لَگَے، نیر۔ ایمن جانہ، ایمن جانہ، خبر کوٚت گٔیہِ میانہِ خۄدایا۔ ژیرَے گوٚو یہِ کَتھن۔ نہ حظ نہ، یورٕ نَے چھِ نٔنی۔ ہے، نٔنی چھَنہٕ۔ وَلہٕ بہٕ دِمَس نٮ۪بر کُن نظر، یِکُن سکوٗلَس کُن، نیر اَژ ژٕ اَندَر، بوٗزتھا، شام وقتہٕ۔ اَدٕ حظ، سۄ ما آسہِ وۄنۍ گٔمٕژ شُرٮ۪ن سۭتۍ تُکنُے گِنٛدنہِ وِنٛدنہِ۔ بہٕ دِمَے نظر أمِس تہٕ نیر اَژ اَندَر۔ تُلِو، تُلِو۔ ایمن جانَے۔ ایمن جانہ، ایمن جان۔ بس، خۄدایا رحم کر۔ میانہِ خۄدایا، گٔے کَتھ اَندَس یہِ کوٗر؟ حلیٖما، تاوَنے پیوٚو۔ أمِس کیٛاہ حظ گوٚو؟ أمِس ہے اوس کینٛہہ یِوان خوٗن، أمِس کیٛاہ حظ گوٚو؟ بہٕ نِمہٕ یہِ ڈاکٹرَس نِش گۄڈٕ۔ نہ حظ، أمِس کیٛاہ گوٚو؟ بہٕ تہِ یِمہٕ۔ وَل، وَل مےٚ سۭتۍ۔ خۄدایا رحم کر۔ اِفتِیارَس کوٗتاہ ٹایم روٗد؟ أکیٛاہ وۄنۍ 10-15 مِنَٹ چھِ۔ السلام علیکم۔ وعلیکم السلام۔ ڈاکٹر صٲب۔ ٹھیٖک چھِو حظ؟ ییٚمِس دِہَکھ نظر، أمِس کیٛاہ دٔلیٖل گٔے؟ اوہ، کیٛاہ دٔلیٖل چھَس؟ نہ حظ، تُہۍ وٕچھِو پانَے، تُہۍ کٔرِو پانَے فِکرِ۔ پانَے فِکرِ۔ أمِس حظ چھُ ٲسہٕ کِنۍ تہِ خوٗن وَسان۔ اوہ، اوہ۔ اوہ، اوہ، اوہ۔ نہ حظ، کیٛاہ دٔلیٖل چھےٚ ڈاکٹر صٲب؟ تُہۍ نیٖرِو حظ 2 مِنَٹ ہمشیر نٮ۪بر۔ ہے، خٲرٕے چھا؟ خٲرٕے چھُ۔ تُہۍ نیٖرِو 2 مِنَٹ نٮ۪بر، یہِ وَنہِ پانَے۔ نٮ۪بر۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ، مےٚ چھَنہٕ گۄڈٕ زبانٕے دَران۔ نہ حظ، دٔلیٖل دِلٕے چھُنہٕ دَران۔ دٔلیٖل کیٛاہ؟ مہربٲنی کٔرِتھ۔ ہے، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ ؤنِتھ۔ دٔلیٖل کیٛاہ؟ تُہۍ چھُوا دِل دوٚر؟ اَوا، اَوا، بِلکُل، ژٕ وَن۔ ییٚمِس سۭتۍ چھِ گٔمٕژ زبردستی کورِ ہٕنٛدِ سۭتۍ۔ ہے نہ۔ زبردستی گٔمٕژ۔ نہ، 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 یہِ چھُ وٕنہِ 5 ؤرِش۔ نہ حظ، ہے، کیٛاہ چھُ، أمِس چھُ ٲسہٕ کِنۍ وَسان بِچارِ خوٗن، تُہۍ تھٲیِو نظر، أمِس چھِ زبردستی گٔمٕژ، دِل تھٲیزیو دوٚر۔ ہے، کٔرِو حظ، ؤتھِو حظ، ہے۔ ہے، بٲے لال، بٲے لال۔ مُسلمانو، یوت روٗد گُناہ گار۔ ہے، بٲے لال۔ اِفتِیار دیٖزیو کرنہٕ۔ ہے، بٲے لال، ہے، وۄتھ سا۔ میانہِ خۄدایا، وۄنۍ تُلنا بہٕ یہِ کورِ ہن کِنہٕ وۄنۍ تُلن بہٕ أمۍ سُنٛد مول؟ بسم اللہ، میانہِ خۄدایا۔ ؤتھِو، ؤتھِو، بٲے لال، ؤتھِو، بہٕ یِمہٕ۔ نہ حظ، أمِس کیٛاہ دٔلیٖل چھِ یَپٲرۍ حظ؟ ہے، یہِ ہاے ؤژھ تاپَس منٛز ترٛٹھ۔ نہ حظ، کیٛازِ؟ کیٛاہ دٔلیٖل؟ أمِس کیٛاہ چھُ؟ أمِس کیٛاہ چھُ غلط گوٚمُت؟ میٛانہِ خۄدایا، یہِ کُس تاوَن چھُ؟ یہِ ہاے اَکھ کوٗر ٲسٕم۔ میٛانہِ خۄدایا، اِنصاف چھُنہ أزکٮ۪ن مُسلمانَن؟ اِنصاف چھُکھ نا؟ اے، تاوَن ژھٕنیٛاو۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھی بیٚیہِ؟ اَہَن حظ، شُکُر خۄدایَس کُن۔ بیٚیہِ چھِ حظ خٲرٕے؟ دُعا، دُعا۔ ؤلِو وۄنۍ، یہِ اوس خۄدایَس کَرُن، اَتھ منٛز کیٛاہ ہٮ۪کو ؤنِتھ، چھُنہ؟ نہ حظ، تہِ چھُ پوٚز، مےٚ کَتہِ چھُ تَمیُک، نَے چھُم نہٕ گِلَے۔ یہِ چھُ آسان اللہ تعالیٰ ہَس کَرُن، تَمیُک چھُم نہٕ گِلہٕ۔ ؤلِو وۄنۍ، یہِ گِلہٕ چھُم یِمَن لُکَن ہُنٛد۔ آز چھِ یِم لُکھ خراب بیٚیہِ۔ گِلہٕ چھُم یِمَن لُکَن ہُنٛد۔ اَہَن حظ۔ تَمہِ دۄہ اگر سُہ جیٚمچہِ ہِش تٔمِس کورِ پٮ۪ٹھ گوٚو، مسلہٕ گوٚو تٔمِس پٮ۪ٹھ کھڑا، دُنیا درٛاو نٮ۪بر۔ بِلکُل۔ کَتہِ کَتہِ ؤژھ تٔمۍ سٕنٛز کَتھ، ییٚلہِ یِم نٮ۪بر درٛایہِ۔ بہٕ ووٚتھُس پانہٕ، بہٕ درٛاس پانہٕ تَمہِ دۄہ نٮ۪بر، تُلُم بورڈ اَتھَس کٮ۪تھ، مےٚ دوٚپ، نہ، مےٚ تہِ چھِ کوٗر پٔتۍ کِنۍ۔ آز اوس نا میانہِ کورِ ہِنٛدِ وِزِ کٲنٛسہِ مُسلمانَس اوس نا أچھَن منٛز آب؟ ؤلِو وۄنۍ۔ کانٛہہ مُسلمان اوس نا زِندٕ یُس نٮ۪بر ہیٚکہِ ہا نیٖرِتھ؟ کینٛہہ چھُنہٕ، خۄدا کَرِ سہلٕے، یہِ تٔمِس کَرُن آسہِ، سُہ چھُ کَران رُتُے، بوٗزوٕ؟ کینٛہہ چھُنہٕ پَرواے، کٔرِو وۄنۍ ژھۄپہٕ۔ لُکَن ہُنٛد چھُم بَس، بیٚیہِ چھُم نہٕ کٲنٛسہِ ہُنٛد۔ مُسلمانَن ہُنٛد یِم کٔشیٖرِ منٛز۔ یہِ چھِ لُکٕے غٲرتھ، وۄنۍ کیٛاہ کَرو؟ یہِ چھِ لُکھ غٲرتھ، اَتھ منٛز کیٛاہ ہیٚکہِ ؤنِتھ؟ اَکھ نیرِ پَتہٕ، باقٕے چھِ بیٚہوان یِتھَے پٲٹھۍ۔ چلو، وٕچھان چھِ أسۍ تہِ۔ بِلکُل، یہِ چھُ خۄدا سٲلمَن ہُنٛد، یہِ تٔمِس کَرُن آسہِ، سُہ کَرِ رُتُے، بوٗزوا؟ باقٕے چھُنہٕ۔ اچھا، مےٚ چھا اِجازت؟ نیٖرِو رۄبَس حوالہٕ، نیٖرِو۔ أسۍ حظ چھِ وٕنکیٚن وٲتمٕتۍ تَتھ جگہَس پٮ۪ٹھ، یَتھ جگہَس پٮ۪ٹھ یہِ واقعہ گوٚو۔ أسۍ حظ کَرو یِہِنٛدِس فادرَس سۭتۍ کَتھ، یہِ کیٛاہ دٔلیٖل گٔے، کِتھ پٲٹھۍ گوٚو یہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ تہٕ اہن حظ، ٹھیٖک پٲٹھۍ۔ تُہۍ ؤنۍ تو اَسہِ، یہِ کِتھ پٲٹھۍ گوٚو یہِ واقعہ؟ ہے، کِہیٖنۍ نہ حظ، شامت حظ، شامت۔ یہِ حظ ٲس بٔچی، بہٕ حظ اوسُس راتھ دۄہَس کامہِ، ہُتہِ اوسُس روزدر۔ اہن حظ۔ بہٕ حظ آس شامَن گَرٕ، اہن حظ۔ اَتہِ یُتھُے أنٛدرٕ کَنہِ وۄنۍ اوٚنُم أمِس خٲطرٕ نٮ۪برٕ کَنہِ، أنِم یِم چیٖز زٕ ترٛےٚ، مےٚ دوٚپ شامَن کورِ بَچہِ چھُ گَرَس منٛز۔ یُتُے حظ اوس، أسۍ حظ ٲسۍ بٲژ زٕ آسان۔ اہن حظ۔ اَنہِ گَٹہِ بِہِتھ، یَنہٕ پٮ۪ٹھ یہِ زایہِ، تَنہٕ پٮ۪ٹھ حظ آیاو گاش ہیوٗ۔ اہن حظ۔ یہِ بٲژ حظ ٲس شامَن بِہِتھ، مےٚ دوٚپ أمِس نیر، أمِس دِتھ نٮ۪بَر کُن نظر، یہِ دِتھ نظر گٔے کوٚت؟ أمۍ دِژ أمِس نٮ۪بر کُن نظر، دوٚپُن، "ژٕ تہِ نیر، یورٕ چھَنہٕ کینٛہہ۔" بہٕ درٛاوُس نٮ۪بر کُن، مےٚ دِژ نظر یہِ ہوٚتٮ۪ن پَتھر۔ تَتٮ۪ن اوس بیٚیہِ کُس تام لٔڑکہٕ، بہٕ لاریس تٔمِس، سُہ رُکیو نہٕ تَتٮ۪ن، سُہ ژوٚل۔ ٹھیٖک۔ مےٚ حظ تُج یہِ اَتہِ پٮ۪ٹھ ڈاکٹرَس نِش، یُتھُے واتنوم، تٔمۍ ووٚن، دوٚپُن، "أمِس چھُ گوٚمُت غلط۔" چلو، وۄنۍ کیٛاہ چھِو تُہۍ یَژھان؟ أسۍ حظ چھِ یَژھان یُتُے، اگر سُہ لٔڑکہٕ اوس، ییٚلہِ نہٕ تٔمِس اَتھ پٮ۪ٹھ لعنت ؤژھ، یِمو کِتھ کٔنۍ دوٚپ، دوٚپُکھ، "ہے، یہِ ہسا چھُ وُنہِ نابالغ۔" دَپان سۄ چھِ ٲسمٕژ کیٛاہ تامَتھ چال، سۄ چھِ تٔمِس ژوٗرٕ سرٹِفکیٹ دِژمٕژ تِمو۔ اہن حظ، نہ حظ، یِمن بٔرِن حظ، تِمن تہِ بٔرِن حظ تھانس، یِم حظ چھِ پونٛسہٕ رَٹان وٕنکیٚن۔ کٔشیٖرِ ہِنٛدٮ۪ن لُکن کیٛاہ چھُو تُہۍ وٕنکیٚن وَنان؟ کٔشیٖرِ ہِنٛدٮ۪ن لُکن وَنہٕ نہٕ بہٕ وۄنۍ کِہیٖنۍ، یِمن چھُ اللہ تعالیٰ ہَس نِش تَتی جواب دیُن، بہٕ وَنَکھ نہٕ کِہیٖنۍ، بہٕ کیٛاہ وَنَکھ؟ مطلب، اَسہِ بہٕ چھُس اکھ، بہٕ چھُس ہورمُت مول وٕنکیٚن، بہٕ وَنہٕ نہٕ کِہیٖنۍ۔ مےٚ تام اوس یُتُے، مےٚ ٲس یِژٕے ہن آش، وۄنۍ اگر نہٕ مےٚ ہیوٚک کٔرِتھ پانہٕ کینٛہہ، کٔشیٖرِ ہِنٛدۍ لُکھ نیرن نٮ۪بر۔ مگر درٛاے نہٕ کینٛہہ۔ درٛاے نہٕ کینٛہہ، اَتھ منٛز مےٚ چھُنہٕ کِہیٖنۍ، مےٚ چھُنہٕ کِہیٖنۍ، اَتھ چھُ اللہ تعالیٰ ہَس نِش بِلکُل، جواب۔ أسۍ تہِ چھِ پننٮ۪ن ناظریٖنن دِوان یہِ میسیج کہِ اگر آج ان کے ساتھ ہوا، کل آپ کی بیٹی کے ساتھ بھی ہو سکتا ہے۔ بہٕ تہِ چھُس کورِ مول اکھ، تُہۍ تہِ ٲسِو کورِ مول اکھ، اس لیے ہمیں باہر نکلنا ہے، ہمیں اس بات پہ غور کرنا ہے، اَسہِ چھُ پروٹیسٹ کرُن تاکہِ دوبارہ، مطلب، کرِ نہٕ یہِ کانٛہہ کٔشیٖرِ منٛز کینٛہہ۔ باقٕے دِیِو اَسہِ اجازت تُہۍ تہِ۔ نیٖرِو حظ رۄبَس حوالہٕ۔ چلو۔ آز کرے ژےٚ بہٕ کھَش، آز کیٛاہ ترٛاوَتھ نہٕ کینٛہہ، آز کیٛاہ کرے بۄکہٕ وٕٹ نٮ۪بر کٕت کٕت سۭتۍ۔ وۄتھ سا تھوٚد، وۄتھ سا تھوٚد، وۄتھ سا تھوٚد، مےٚ ہسا چھُ چیٖز اکھ اوٚنمُت چانہِ خٲطرٕ۔ بہٕ اوسُس نا سالس گوٚمُت۔ وٕچھ سا مےٚ کیٛاہ اوٚن چانہِ خٲطرٕ۔ وٕچھ سا، اے میون گوٚبُر، میون کرٛٮ۪ہن ماز کھوٗنٛٹھ۔ رَٹھ لگے، رَٹھ، کھےٚ یہِ۔ نیر بیٚہہ أنٛدرٕ کَنہِ، نیر گژھ ماجہِ نِش، نیر۔ رَٹھ لگے، کھےٚ یہِ۔ اَسہِ چھِ سٮ۪ٹھاہ اُمید تُہۍ کٔرِو یَتھ میسیج پٮ۪ٹھ غور۔ یہِ چھُنہٕ ویٖڈیو کینٛہہ، یہِ چھِ اَکھ میسیج اَکھ، یُس زَن اَسہِ اَتھ پٮ۪ٹھ وٕنکیٚن غورٕ کھوٚس پَزِ کَرُن۔ اوترٕ گوٚو یہِ قٕصہٕ، أسۍ درٛاے نہٕ اَتھ پٮ۪ٹھ نٮ۪بَر کینٛہہ، اَسہِ پَزِ ہے نیرُن، أسۍ چھِ یہِ وَنان اَسہِ پَزِ ہے نیرُن، تاکہِ بار دُبار، مطلب، اَسہِ اوس سُہ ہیٚچھناوُن، ییٚمۍ یہِ کوٚر، اَسہِ اوس سُہ ہیٚچھناوُن تیُتھ سبق، بار دُبار کَرِ ہے نہٕ کٔشیٖرِ منٛز کٕہٕنۍ تہِ۔ آ، بِلکُل، اَسہِ چھِ وۄنۍ یِژٕے گُزٲرِش کہِ، مطلب، اگر اَسہِ، مطلب، پٔتمہِ لَٹہِ گوٚو جیٚمہِ، اَسہِ کوٚر پروٹیسٹ، مگر آز گٔیو سانہِ کٔشیٖرِ منٛز، آز گٔیو سانہِ پننہِ کورِ سۭتۍ، سانہِ پننہِ بیٚنہِ سۭتۍ۔ گۄڈٕ یۄس تہِ مُسلمان کوٗر چھِ یا یۄس تہِ مُسلمان بیٚنہِ چھِ، سۄ چھِ اَسہِ بیٚنہِ۔ تہٕ أسۍ چھِ بیٚیہِ تہِ وَنان لُکَن، اَتھ پٮ۪ٹھ دِیِو یہِ ہسا یہِ دھیان، تاکہِ یہِ گژھِ نہٕ دُبارٕ کٔشیٖرِ منٛز کِہیٖنۍ تہِ۔ باقٕے۔ آز گوٚو اَتہِ، خۄدا رٔچھِن، پگاہ گژھِ نہٕ سانٮ۪ن گرن منٛز یُتھ حال گژھُن۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرِو اَتھ غور، باقٕے نہٕ کینٛہہ، باقٕے اللہ۔